پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوج چہِ قتل و غارت گری، لوٗٹھ مار تہٕ انسٲنیت سوز پُرتشدد کاروٲیَن منٛز کمی یِنہٕ بجایہِ دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر پٲدٕ سپدان۔ بھارتی قٲبض فوج چھِ پرٛٮ۪تھ دۄہ کٲشرٮ۪ن ہیٖلن بہانن تحت سٮ۪ٹھاہ بے دردی سان شہید کران۔ دراصل، نریندر مودی حکومتٕکہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوری تہٕ یک طرفہٕ اقدام پتہٕ ییٚتہِ مقبوضہٕ جوٚم تہٕ کٔشیٖر 9 لچھ بھارتی قٲبض فوجی تعینٲتی کِنۍ أکِس بجہِ فوجی چھاونہِ منٛز تبدیل کرنہٕ آیہِ، تتہِ چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز عملاً بھارتی فوجی راج نافذ کرنہٕ آمُت۔ ہرگاہ بھارتی قٲبض فوجس افسپا کِنۍ کٲشرٮ۪ن ہٕنٛز نسل کشی باپتھ گۄڈے حد روٚس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، مگر 5 اگست کہِ اقدام پتہٕ چھِ بھارتی قٲبض فوج انتقٲمی کاروٲیی رٔنٛگۍ کٲشرٮ۪ن مُسلمانن قتل کران، لُکن ہٕنٛدٮ۪ن گرن منٛز أژِتھ تلٲشی کاروٲیی ہٕنٛدِ بہانہٕ لوٗٹ مار کرُن، بے گُناہ کٲشِرۍ دگہٕ مارٕکۍ نشانہٕ بناوٕنۍ، لُکن ہٕنٛدِس مال و جائیدادس نۄقصان واتناوُن تہٕ کٲشِرۍ معصوٗم بچہٕ تہٕ عفت مآب کٲشرِ خواتیٖن تٲنۍ ظُلم و زیادتی ہٕنٛز نشانہٕ بناوٕنۍ چھِ وۄنۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجُک اکھ معموٗل بنیومُت۔ بھارتی قٲبض فوجچہِ درندگی تہٕ دہشت گردی ہُنٛد اندازٕ ہیٚکہِ ییٚمہِ سۭتۍ تہِ سپدِتھ زِ پٔتمِس أکِس ہفتس دوران آیہِ ٲٹھ کٲشِرۍ شہید کرنہٕ، ییٚلہِ زن 1989 پٮ۪ٹھ أزیُک تامتھ بھارتی فوجن 96,213 کٲشِرۍ شہید تہٕ الہٕ پلہٕ 168,009 کٲشِرۍ گرفتار کٔرۍ۔ کۭتیاہ کٲشِرۍ آیہِ دگہٕ مارٕکۍ نشانہٕ بنٲوِتھ یا انہِ کھلہِ گولہِ چلٲوِتھ ذہنی تہٕ جسمٲنی لحاظ معذوٗر کرنہٕ، یہِ گرنزس منٛز اننُے چھُ مُشکل۔ انسٲنی حقوٗقن ہٕنٛزو عالمی تنظیٖمو تہٕ بذات خود اقوام متحدٕکۍ انسٲنی حقوٗقن ہٕنٛدۍ کمشنن تہِ کوٚر بارہا پننٮ۪ن رپورٹن منٛز یہِ اعتراف زِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتُک قٲبض فوج بے وایہِ انسٲنی حقوٗقن تہٕ جنگی جرٲیمن منٛز ملوث۔ مگر یہِ حقیٖقت تہٕ پزر زاننہٕ باوجوٗد عالمی برادری تہٕ اقوام متحدہ چہِ مجرمانہٕ خاموشی کِنۍ چھِ بھارتس کٲشرٮ۪ن ہٕنٛز جٲیز تہٕ برحق تحریک آزٲدی دباونہٕ باپتھ غٲر انسٲنی ظٲلمانہٕ اقدام کرنٕچ حوصلہٕ افزٲیی سپدان۔ انسٲنی حقوٗقن ہٕنٛدٮ۪ن عالمی ادارن پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز انسٲنی حقوٗقن ہٕنٛز ابتر صورتحالُک نوٹس ہٮ۪تھ کٲشِرۍ بھارتٕچہِ ریاستی دہشت گردی نِش بچاونہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔